سۄ آواز یۄس أسۍ ۂٹِس منٛز رقصٕچ آواز بناوو، سۄ چھِ حرام بناوٕنۍ۔ أمۍ کوٚر گۄناہ، مگر بہٕ چھُس سُہ گۄناہ ظٲہِر کران۔ أمۍ کٔر غلطی، مگر بہٕ چھُس سۄ غلطی ظٲہِر کران۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن خوش آمدید سٲنِس یَتھ پروگرامَس منٛز۔ یِتھ کٔنۍ پَتھ کُن تۄہہِ وُچھ، اَسہِ اوس یہِ پوسٹ ترٛوومُت، یَتھ مُتعلِق اَسہِ وَنے کہِ أسۍ بَناوو کشمیٖر کٮ۪ن یا کشمیٖرَس منٛز یُس وٕنکیٚس ٹرینڈ چھُ یوٗٹیوٗبُک، اَتھ مُتعلِق بَناوو اَکھ ویٖڈیو۔ تقریٖباً اوس 90 پٔرسَنٹو آنکار کوٚرمُت، بہتر چھُ اگر أسۍ تِمن مُتعلِق ویٖڈیو بناوو۔ تہٕ اَمہِ برونٛٹھ، پوسٹ ترٛاونہٕ برونٛٹھ تہِ ٲس أکِس عزیٖز سُنٛد کومٮ۪نٛٹ آمٕژ کہِ بہتر گٔیے اگر اَتھ مُتعلِق اَکھ ویٖڈیو گژھِ ہا۔ اَمہِ موٗجوٗب اَسہِ کوٚر اَکھ لۄکُٹ مۄکُٹ ویٖڈیو اَتھ کشمیٖر کِس یوٗٹیوٗبَس مُتعلِق، کشمیٖرَس منٛز یُس کیٛاہ ٹرینڈ چھِ چلان یوٗٹیوٗبُک، اَتھ مُتعلِق۔ وٕچھِو، سٲنِس کشمیٖرَس منٛز چھِ وٕنکیٚس تقریٖباً ترٛیٚیو قٕسمو ہُنٛد چَنلہٕ لَبنہٕ یِوان۔ گۄڈٕنِچ چَنل، یا چھےٚ رِکارڈ چَنل، دوٚیِم، یا چھےٚ روسٹ چَنل، تہٕ ترٛیٚیِم چَنل یۄس چھےٚ، سۄ چھےٚ ڈرٛاما چَنل۔ ترٛیٚیہِ قٕسمٕچ چَنلہٕ چھےٚ۔ اَسہِ چھَنہٕ ڈرٛاما چَنل یۄس چھےٚ، تَمہِ منٛز تہِ لٔگۍ وۄنۍ کینٛہہ نیرنہِ، یِم کوکُن لٔگۍ گژھنہِ، یِمنٕے رِکارڈَن وغیرہَس کُن لٔگۍ گژھنہِ۔ اَسہِ نِش اوس اَکھ چیٖز، اَسہِ نِش اوس اَکھ اَصٕل چیٖز، سُہ گٔیو سون اِسلام، یُس نہٕ اَسہِ یِمَن چیٖزَن ہُنٛد اِجازت اوس دِوان۔ أزکِس ویٖڈیوَس منٛز تَرِ تۄہہِ فِکرِ کہِ اَسہِ خٲطرٕ کُس چیٖز چھُ ضروٗری، اَسہِ کُس چیٖز چھُ اِسلام اِجازت دِوان، کَتھ چیٖزَس چھُنہٕ اِجازت دِوان کِہیٖنۍ تہِ۔ ساروی کھۄتہٕ برونٛٹھ کَرو أسۍ روسٹٕچ کَتھ۔ روسٹ کیٛاہ سا گوٚو؟ روسٹٕچ معنی کیٛاہ گوٚو؟ یوٗتاہ مےٚ وُچھ پنٛنہِ جایہِ روسٹُک معنی، روسٹُک معنی گوٚو کٲنٛسہِ أکِس اِنسان سٕنٛدۍ عٲب ظٲہِر کَرٕنۍ، یا کٲنٛسہِ أکِس اِنسانَس تِتھ کٔنٮ۪تھ پیش یُن، یا کٲنٛسہِ أکِس اِنسان سٕنٛدۍ کَتھ تِتھ کٔنۍ کَرٕنۍ، ییٚمہِ سۭتۍ تٔمِس سُہ مُشکِل گژھِ، دِقت چھےٚ کَرٕنۍ، یِتھ کٔنۍ تٔمِس سُہ مُشکِل گژھِ۔ مثلاً، بہٕ چھُس روسٹ کَران فلٲنۍ شخصَس، أمۍ سٕنٛدۍ عٲب ظٲہِر کَران، أمۍ کوٚر گۄناہ، مگر بہٕ چھُس سُہ گۄناہ ظٲہِر کَران۔ أمۍ کٔر غلطی، مگر بہٕ چھُس سۄ غلطی ظٲہِر کران۔ أمۍ کوٚر غلط کٲم، مگر بہٕ چھُس سۄ غلط کٲم ظٲہِر کران۔ تُہۍ وٕچھِو، خۄداے چھِ سانٮ۪ن گۄنہَن پردٕ ترٛاوان، مگر بہٕ چھُس یِمنٕے گۄنہَن پردٕ تھوٚد تُلان۔ دِقت کٔرۍزیو، یِمنٕے گۄنہَن چھُس تھوٚد تُلان۔ وۄنۍ کرو مُقایسہٕ أتھۍ کَتھِ پنٛنِس اِسلامَس سۭتۍ۔ اِسلامَس منٛز چھِ غیبت۔ غیبت کیٛاہ حظ گوٚو؟ غیبت وَنان کٲنٛسہِ اِنسان سٕنٛز سۄ کَتھ ظٲہِر کَرٕنۍ، یۄس تٔمِس منٛز، مثلاً، کٲنٛسہِ اِنسان سُنٛد عیب ظٲہِر کَرُن لُکَن برونٛٹھ کَنہِ، کٲنٛسہِ اِنسان سُنٛد نقُص ظٲہِر کَرُن لُکَن برونٛٹھ کَنٮ۪تھ۔ آ، اگر سُہ اِنسان تَتھ چیٖزَس پَتہٕ بوزِ، تٔمِس گژھِ مُشکِل، تٔمِس گژھِ سُہ، دِلَس پٮ۪ٹھ واتٮ۪س تَمیُک اثر۔ اَتھ چھِ وَنان غیبت۔ یُس مےٚ اَمہِ برونٛٹھ تہِ اَتھ پٮ۪ٹھ، غیبتَس پٮ۪ٹھ اَکھ مُفصل ویٖڈیو بَنومُت چھُ، اگر تۄہہِ ضروٗرت آسہِ، تُہۍ ہیٚکِو سُہ ویٖڈیو وٕچھِتھ۔ گوٚو، اَتھ چھِ وَنان غیبت۔ وۄنۍ وَنو أسۍ أمِس اِنسانَس، یُس یہِ وۄنۍ یہِ، مطلب، روسٹِنٛگ کَران چھِ، باقٕے چیٖز کَران چھِ، أمِس وَنو، "ژٕ کیٛازِ حظ کَران یہِ؟" یہِ چھُ أمۍ سُنٛد اَکھ جواب چھُ آسان، یِتھ کٔنۍ مےٚ وُچھ کہِ واریاہَن آو پرٛژھنہٕ کہِ تۄہہِ کیٛازِ چُنوٕ روسٹِنٛگُے ہوت، مطلب، روسٹِنٛگُے ہُنٛد یہِ کۄنٹٮ۪نٛٹ۔ تِہُنٛد جواب چھُ آسان، "أسۍ چھِ یَژھان لُکَن اَسناوٕنۍ۔" دِقت کَرو پنٛنہِ جایہِ کہِ اگر اَسہِ اِسلامَن یہِ اِجازت آسہِ ہے دیُتمُت کہِ کانٛہہ اَسنٲوُن حرام کامہِ سۭتۍ، تیٚلہِ کَرٕہَن سٲری سۄے کٲم۔ نہ، اِسلامَن چھُنہٕ اَتھ کامہِ اِجازت دیُتمُت کہِ، یا بیٛاکھ اَکھ اِنسان اَسناوُن چھِ عبادت، مومِن اَسناوُن چھِ عبادت، مگر کِتھ کٔنۍ؟ یِتھ کٔنۍ اِسلام وَنہِ اَسناوُن، باقٕے حرام کامیو سۭتۍ کانٛہہ اَسناوُن، یہِ چھَنہٕ عبادت کِہیٖنۍ تہِ نہٕ۔ لہذا دِقت چھےٚ کَرٕنۍ۔ اگر تۄہہِ منٛز کانٛہہ یِمَن شخصَن زانان آسہِ، یِم یِمَن کامٮ۪ن منٛز مُبتلا گٔمٕتۍ چھِ، تِمَن چھُس گُزٲرِش کَران کہِ یہِ ویٖڈیو واتناوَن تِمَن تامَتھ، تاکہِ تِم تہِ گژھن تھوڑا، مےٚ ووٚن گۄڈَے، تِم چھِ سانہِ نِش بہتر زانان، تِم چھِ سانہِ نِش افضل۔ بس اَکھ تذکُر چھُ دیُن تِمَن، ییٚمہِ سۭتۍ تِہُنٛد روح ہُشار گژھِ، تاکہِ تِم وٕچھَن اِسلامٕچ خصوٗصیت، اِسلام کیٛاہ چھُ اَسہِ وَنان، اِسلام کوکُن چھُ اَسہِ وَتھ ہاوان۔ روسٹِنٛگ ہُنٛد مسلہٕ رَچے گۄڈٕ کٕمو؟ کافرو۔ البتہ ییٚلہِ سانیو جوانو وُچھ، مےٚ ووٚن پٔتمہِ لٹہِ تہِ کہِ سانیو جوانو چھُ بنوومُت پنُن رول ماڈل اکھ کٲفِر شخص، اکھ غیر اسلامی شخص۔ اگر اَسہِ آسہِ ہے روٚٹمُت اہل بیت، اگر اَسہِ آسہِ ہا روٚٹمُت اسوہ حسنہ رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد، أسۍ لگہو نہٕ یِمن مُصیبتن کِہیٖنۍ، أسۍ گژھہو نہٕ یِمن مُصیبتن منٛز گرفتار کِہیٖنۍ تہِ نہٕ۔ دوٚیِم مسلہٕ یُس زن سٲنِس کشمیٖرس منٛز وٕنکیٚنس چھُ ٹرینڈ، سُہ چھُ رِکارڈن ہُنٛد۔ یُس کانٛہہ تہِ وۄتھان چھُ، سُہ چھُ لاگان ریکارڈ وَنٕنۍ، چاہے بَچہِ، جوان، بُزرگ، کورِ، ماجہِ، سارے لَجہِ یِمَن مُصیٖبتَن منٛز وۄنۍ گِرفتار گژھنہِ۔ تُہۍ وٕچھِو، یہِ ریکارڈ وَنُن، گانا گانا کتنا حرام ہے، دیکھیں، سنیں اور سوچیں ذرا کہ میں کیا کر رہا ہوں اور کیا نہیں کر رہا ہوں۔ گۄڈٕ وٕچھو ریکارڈ کَتھ وَنان۔ سید مرتضیٰ چھِ لیکھان پننہِ کِتابہِ منٛز، ریکارڈ گٮ۪وُن چھُ حرام، ریکارڈ نِش پونٛسہٕ کماوٕنۍ چھِ حرام۔ دِقت چھِ کرٕنۍ، ییٚلہِ ریکارڈ گٮ۪وُن تہِ چھُ حرام، ریکارڈ بوزُن تہِ چھُ حرام، اَمہِ ریکارڈ نِش پونٛسہٕ کماوٕنۍ تہِ چھِ حرام۔ وۄنۍ وَنو أسۍ پننِس پانَس، أسۍ کیٛاہ کرو؟ أسۍ کپٲرۍ، مطلب، اَنو یِم پونٛسہٕ، یِم کَتھ لاگو پَتہٕ؟ مےٚ زیٖنۍ اَتھ ریکارڈ گٮ۪ونَس پٮ۪ٹھ پونٛسہٕ، مےٚ کوٚر پَنُن پان تھوٚد، مےٚ کوٚر پَنُن پان روشَن، بہٕ گوٚوُس فیمَس۔ البتہ اَمہِ پَتہٕ وَنہٕ ہا بہٕ یِمَن پونٛسَن کیٛاہ کَرٕ بہٕ؟ ٲخٕر کوٚت نِمہٕ بہٕ یِم پونٛسہٕ؟ ٲخٕر کیٛاہ کَرٕ بہٕ اَتھ؟ ٲخٕر کیٛاہ کَرٕ بہٕ پَگاہ قیامتَس منٛز، ییٚلہِ مےٚ رسوٗلِ خۄدایَس نِش برٛونٛہہ کُن پیٚیہِ یُن؟ پَتہٕ وَنٮ۪م رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم، ژےٚ کیٛاہ کوٚرُتھ دُنیاہَس منٛز؟ بہٕ کیٛاہ وَنَس؟ بہٕ اوسُس یہِ کٲم کَران۔ تُہۍ وٕچھِو، اَکھ خۄشوٕنۍ آواز أکِس مُسلمانَس۔ یہِ خۄشوُن آواز ہیٚکہِ یہِ أکِس اَصلہِ جایہِ تہِ لٲگِتھ، مگر لاگان چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ خۄشوٕنۍ آواز ہیٚکہِ یہِ اَصلِس مقصدَس کُن تہِ لٲگِتھ، مگر لاگان چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ تُہۍ وٕچھِو، یہِ چھِ سٲنۍ کم ظرفی۔ یِتھ کٔنۍ زَن امام محمد باقر علیہ السلام تہِ چھِ فرماوان، ریکارڈ گٮ۪وُن چھُ حرام، ریکارڈ بوزُن چھُ حرام۔ لہذا یہِ چھِ فکر کرٕنۍ أکِس مُسلمانس۔ حضرت عمر رضی اللہ تعالیٰ عنہُس اوس اکھ اصحاب، یِم فرماوان، بہٕ اوسُس اَکہِ دۄہ حضرت عمر رضی اللہ تعالیٰ عنہُس سۭتۍ پکان سڑکہِ۔ اَسہِ وٕچھ أکِس جایہِ حضرت عمرن تھٲے کنن منٛز اونٛگجہِ زٕ بَژوٗر۔ سُہ چھُ ژلان، ووت أکِس ریگِستانس منٛز۔ یُتھُے اَتَس ووت، اَتَس کٔڑِن یِم اونٛگجہِ زٕ نٮ۪بر۔ اَسہِ پرٛژھُس، یا عمر رضی اللہ تعالیٰ عنہ، تۄہہِ کیٛازِ تھایو کنن منٛز اونٛگجہِ؟ دوٚپُن، اَتَس اوس چلان ریکارڈ۔ دوٚپنَس، یہِ ریکارڈ اوس چلان، ژےٚ کیٛاہ اوسُے؟ دوٚپنَس، بہٕ تہِ اوسُس اَکہِ دۄہ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلمس سۭتۍ۔ تِمو تہِ بوٗز یِتھَے کٔنٮ۪تھ ریکارڈٕچ آواز، تِمو تہِ تھوٚو یِتھَے کٔنۍ کنن منٛز اونٛگجہِ زٕ۔ تہٕ پتہٕ ییٚلہِ مےٚ تہِ پرٛژھُکھ یِہوٚے سوال، پتہٕ دوٚپُکھ، عمر، ژےٚ چھی پتہ، ریکارڈ گٮ۪وُن چھُ حرام، ریکارڈ بوزُن چھُ حرام، ریکارڈ نِش پونٛسہٕ کماوٕنۍ چھِ حرام۔ سۭتۍ سۭتۍ یُس اِنسان یِمن چیٖزن منٛز مُبتلا گژھِ، سُہ چھُ دیٖنس نِش دوٗران۔ جوانہٕ، وَنَے اَکھ کَتھ، اگر ژٕ دیٖنَس نِش دوٗر گوٚوُکھ، صُبحَس کٔرِ ژےٚ دیٖن اِنکار۔ یہِ نہ چھُنہٕ میٛٲنِس دٲیرَس منٛز یِوان کِہیٖنۍ۔ ژٕ کوٚت گژھکھ؟ پَتہٕ کیٛاہ کَرَکھ اَتھ آوازِ؟ پَتہٕ کیٛاہ کَرَکھ یِمَن ریکارڈَن؟ پَتہٕ کَتَس یِن نہٕ یِم ریکارڈ بکار؟ لہذا أکِس جوانَس چھِ فِکِر کَرٕنۍ، أکِس جوانَس چھِ سَمجھُن۔ ریکارڈ کَتھ حض وَنان؟ اگر سوال کَرہو أسۍ مُجتہدیٖنَن، ریکارڈ کَتھ حض وَنان؟ علماہَن کَرہو أسۍ سوال، ریکارڈ کَتھ حض وَنان؟ کینٛہہ کَتھٕ وَنہِ علماہو، ییٚمہِ سۭتۍ اَسہِ یِمَن ریکارڈَن ہُنٛد فِکرِ تَرِ، یہِ ریکارڈ کیٛاہ چھُ، کُس ریکارڈ چھُ حرام۔ کینٛہہ کَتھ، گۄڈٕنِچ کَتھ ؤنِکھ، سۄ آواز یۄس أسۍ ۂٹِس منٛز بَناوو، رقصٕچ آواز، سۄ آواز یۄس أسۍ ۂٹِس منٛز رقصٕچ آواز بَناوو، سۄ چھِ حرام بَناوٕنۍ۔ اَکھ کَتھ۔ دوٚیِم کَتھ، تِم چیٖز، تِم اِنسٹروٗمٮ۪نٛٹٕس یِم أسۍ اَتھ منٛز استعمال کَرو، یِم اِسلامَن حرام آسَن دِتمٕتۍ، یِم اَتھ منٛز اِسلامَن حرام آسَن دِتمٕتۍ۔ اگر أسۍ قوالی منٛز، نعتَن منٛز، منقبتَن منٛز تہِ یِتھ کٔنٮ۪تھ تِم اِنسٹروٗمٮ۪نٛٹٕس استعمال کَرو، یِم اِسلامَن حرام آسَن قرار دِتمٕتۍ، تِم تہِ چھِ حرام بوزنہِ، تِم تہِ چھَنہٕ جٲیِز بوزنہِ کِہیٖنۍ تہِ نہٕ۔ زٕ چیٖز۔ ترٛیٚیِم چیٖز وَنہو اِسلامَس، ترٛیٚیِم چیٖز وَنہو علماہَن۔ یہِ ترٛیٚیِم چیٖز کیٛاہ حض گوٚو یہِ ریکارڈ؟ دَپان ریکارڈ گوٚو سُہ چیٖز یُس اِنسانَس دُنیٲوی غمَس منٛز یا دُنیٲوی خوشی منٛز مُبتلا کَرِ۔ سُہ چیٖز یُس اِنسانَس دُنیٲوی غم دی یا دُنیٲوی خوشی دی۔ ژوٗرِم چیٖز وَنان علماء کرام، ژوٗرِم چیٖز وَنان مُجتہدیٖن، دَپان ژوٗرِم چیٖز چھُ سُہ یُس اِنسانَس شہوت منٛز مُبتلا کَرِ۔ یِم ژور چیٖز چھِ یِمَن زَن أسۍ ریکارڈ وَنان چھِ۔ وۄنۍ وٕچھو أسۍ ییٖتیٛاہ تہِ کشمیٖر کِس یَتھ دٲیرَس منٛز یِم یِوان چھِ۔ مےٚ ؤنۍتو اَکھ سُہ یُس تِم کَتھٕ چھِ وَنان، یِمو سۭتۍ نہٕ اِنسان شہوتَس منٛز گژھان چھُ، یِمو سۭتۍ نہٕ اِنسان دُنیٲوی غمَن منٛز وَدان چھُ، یِمو سۭتۍ نہٕ اِنسان دُنیٲوی خوشی منٛز مُبتلا گژھان چھُ، یِمَن منٛز نہٕ اِنسان تِم اِنسٹروٗمٮ۪نٛٹٕس استعمال کَران چھُ کِہیٖنۍ، یِم اِسلامَن حرام چھِ قرار دِتمٕتۍ۔ دِقت چھُ کَرٕنۍ۔ لہذا تِم چیٖز یِم اَسہِ دُنیٲوی خوشی ہاوَن، دُنیٲوی غم ہاوَن، تِم چیٖز چھِ حرام۔ تَوَے چھُس وَنان، یِم چیٖز، چاہے روسٹِنٛگ چھےٚ، چاہے سانٛگٕس چھِ، یِمَن اِنسانَن تامَتھ، تۄہہِ عزیٖزَن چھُس گُزٲرِش کَران، یِم یِم چیٖز کَران چھِ، گُزٲرِش کَران، یِمَن تام واتنٲیتو یہِ ویٖڈیو، تاکہِ یِم وٕچھَن سٲنۍ حاکمیت کیٛاہ چھےٚ، تاکہِ یِم وٕچھَن سٲنۍ کٲم کیٛاہ چھےٚ، أسۍ کیٛاہ چھِ کَران تہٕ اَسہِ کیٛاہ پَزِ کَرُن۔ کرُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔